وعليكم السلام ورحمة الله. حمد نصلي على رسول الكريم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. گۄڈٕنٮ۪تھ کرو شوکت صٲبُن شُکریہ، أمۍ چھُ اللہ تعالیٰ ہن پامپرس منٛز اکھ لال نمایاں کوٚرمُت۔ چوٗنٛکہِ أسۍ چھِ یِژھن مجلسن منٛز بیٚہان اور یِہُنٛد تہِ اوس مےٚ بہتر اکھ خاکہٕ ذہنس منٛز بنیومُت، الحمدللہ۔ تتھ گٔے اَسہِ تقویت پٔزۍ پٲٹھۍ۔ یِمو چھِ واریاہ محنت کٔرمٕژ دیٖنس پٮ۪ٹھ۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد کرم آسان کہِ ییٚمہِ ساتہٕ یِژھ مجلس سپدان چھِ، یِمن منٛز چھُ اللہ تعالیٰ سپدان فیض یاب۔ چاہے قرآن مجیدٕکۍ آیاتِ بینات بوزِ یا کانٛہہ واقعہٕ بوزِ، یِتھ کٔنۍ مےٚ یہِ واقعہٕ بوزنوو سعداللہ سُنٛد۔ یہِ چھُ بڑٕ دردناک واقعہٕ، ییٚمہِ سۭتۍ زندگی بدلاونٕچ ترتیٖب پٲدٕ گژھان چھِ۔ اور یُس زن یہِ شب چھُ، یتھ شبس منٛز أسۍ سٔمِتھ چھِ، یہِ چھُ چوٗنٛکہِ نصف شعبانُک۔ اتھ چھِ پانہٕ فضٲیِل بیان کٔرمٕتۍ رسول پاک صلی اللہ علیہ وسلم۔ حضرت ابوبکر صدیق چھُ کٔرمٕژ روایت۔ سۄ چھِ تۄہہِ سارنٕے معلوٗم، تہِ چھُ مولوی صٲب تۄہہِ بار بار وَنان۔ چوٗنٛکہِ تۄہہِ چھےٚ خبر، مےٚ چھُنہٕ اکھ، اگر میون کینٛہہ آسہِ، پونٛسہٕ کھنٛڈ کانٛہہ سرمایہِ، مےٚ چھُ بس الا یہِ مدحِ حضرت محمد صلی اللہ علیہ وسلم۔ مےٚ چھِ پوٗرٕ زندگی شاید آسہِ انداز یتھ مسجد پاکس منٛز چھُس بہٕ، تتہِ گٔے مےٚ 35 ؤری۔ نوٹو ووٹو ورٲے الحمدللہ۔ نہ کوٚر نوٹنٕے سۭتۍ تہٕ نہ کوٚر ووٹنٕے سۭتۍ۔ أسۍ چھِنہٕ یِمن دۄن چیٖزن سۭتۍ کران کینٛہہ۔ سبحان اللہ۔ أسۍ چھِنہٕ یِم جنڈٕ مانان کینٛہہ، أسۍ چھِ اَکُے جنڈٕ مانان کہِ یُس علم چھُ جناب رسول کائنات صلی اللہ علیہ وسلم، سۄ چھِ سانہِ خٲطرٕ محترم۔ اور تٔتھۍ جنڈس چھِ أسۍ سٲری کران پننہِ طرفہٕ انشاءاللہ عزت تہٕ احترام۔ اور یِمن 35 ؤرین منٛز گوٚو تجربہٕ تہِ۔ بہٕ اوسُس ایس پی کالجہِ پران، ییٚمہِ ساتہٕ مےٚ گۄڈٕنیُک نعت لیوٚکھمُت چھُ، شاہِ زمان دُرے یمن، خیر الورا شاہِ انبیاء، یہِ چھُو تُہۍ ریڈیو پٮ۪ٹھ تہِ لگاتار بوزان۔ پتہٕ گوس بہٕ ریڈیوس سۭتۍ وابستہٕ، تۄہہِ چھِ خبر مےٚ کٔرۍ خوٗبصوٗرت پروگرام تہِ ریڈیو پٮ۪ٹھ، الحمدللہ۔ مگر یہِ تہِ روٗد مےٚ یہِ ذہنس منٛز کہِ یُس یہِ نعتن ہُنٛد سوغات چھُ، یہِ گوٚژھ واتُن در مجلس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ کٔر مےٚ اکھ ٹرایل اکھ، نِیہِ مےٚ کہِ بہٕ گوس حجس، یہِ حظ یہِ زیارتس ارشیٖتس منٛز۔ تَمہِ دۄہ ٲسۍ تَتہِ بالکل حضرت مصعب بن، یہِ حظ یہِ حضرت مصعب رضی اللہ تعالیٰ عنہ اور حضرت چچہٕ بابا رسول اللہ صلی اللہ علیہ وسلم، حضرت حمزہ رضی اللہ عنہ زیارتس بالکل برونٛٹھ کِنۍ کران۔ تہٕ بیٚیہِ ٲسۍ رسول پاک صلی اللہ علیہ وعلى آلہ وسلم سۭتۍ زیارت کران۔ آز چھِ تَتہِ تھٲومٕتۍ تِمو ٹھٔرۍ، تہٕ تَمہِ دۄہ ٲسۍ نہٕ ٹھٔرۍ ؤرۍ کینٛہہ، تَمہِ دۄہ ٲسۍ سیوٚدُے وٕچھان اَندر کُن۔ تَمہِ دۄہُک چھُ سُہ مےٚ پردٕ یاد، یُس جناب رسول کریٖمن تَتھ لٲگِتھ چھُ نیٚبٕرۍ کِنۍ، تَمیُک تِم سبز آسُن تہٕ بیٚیہِ تَمِکۍ سفید کلمات۔ یِم چھِ مےٚ تَنہٕ پٮ۪ٹھ لیکھِتھ ذہنَس منٛز۔ ییٚلہِ بہٕ درود پَران چھُس، یہِ چھُنہٕ تۄہہِ وَننہٕ خٲطرٕ، بہٕ چھُس اہل اللہ واللہ کینٛہہ، بہٕ چھُس تۄہہِ واریاہ پَتھ۔ ییٚمہِ ساتہٕ بہٕ درود پَران چھُس، بہٕ چھُس سیوٚدُے واتان اوٚتُے، ییٚتٮ۪تھ حضوٗرِ کریٖم صلی اللہ علیہ وسلم مےٚ تِمَن دیٖدار کوٚرمُت چھُ، یقیٖن کے ساتھ۔ یہِ نہٕ تصورس منٛز، بہٕ چھُس وَنان، مےٚ چھُ تصورس، اَسہِ چھُ رسول خداے سُنٛد مشتاق صلی اللہ علیہ وسلم یِتھ کٔنۍ فرمایہِ، تِہنٛزٕے رہنمٲیی چھِ اَسہِ۔ اور یِہنٛزی رہنمٲیی کِنۍ سپُد، بہٕ گوس پتہٕ واریاہہِ لٹہِ الحمدللہ اتھ منٛز کامیاب کہِ مےٚ کوٚر دیٖدارِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم بار بار، اور کعبۃ اللہ تہِ گٔے بار بار، اور تتہِ تہِ لیکھۍ مےٚ کینٛہہ نعت۔ بہٕ اوسُس اَکہِ لٹہِ أتی مسجد پاکس منٛز، ماہِ رمضانس منٛز، مدیٖنہ پاک، اور تتہِ آو اکھ ذہنس منٛز مےٚ اکھ شعر اکھ کہِ یہِ حظ یہِ خدایس پتھ مدیٖنُک چھُم مےٚ پھیران۔ خدایس پتھ مدیٖنُک چھُم مےٚ پھیران، ییٚتیُک راحت مدیٖنُک چھُم مےٚ پھیران۔ خٔزٕر کینٛہہ کھٮ۪تھ مدیٖنُک نعت پوٚر مےٚ، چھُ میچھر اتھ مدیٖنُک چھُم مےٚ پھیران۔ نبی سٕنٛزِ مسجدِ منٛز چھُس بہٕ موٗجوٗد، کران چھُس گتھ مدیٖنُک چھُم مےٚ پھیران۔ یِم بنے تصورٲتی کینٛہہ، کینٛہہ نعت ؤنۍ مےٚ تتہِ، تِم چھِ کِتابن میانہِ منٛز چھٔپِتھ الحمدللہ۔ وُنیُک تام چھِ شےٚ کِتابہٕ چھپیمژٕ۔ اَمہِ خٲطرٕ چھُنہٕ تۄہہِ بہٕ وَنان یہِ، بہٕ چھُس نہٕ کٕنان کِتابہٕ کینٛہہ، نہ زانہٕ بہٕ اَمِکۍ اعلانات کَرُن جلسن منٛز۔ أسۍ چھِ کِتاب تھاوان گرِ، یُس عاشق سُہ چھُ پانَے واتان، سُہ چھُ نِوان۔ الحمدللہ، اَسہِ چھِ تٔتھۍ منٛز برکت بَنان۔ یُس زَن یہِ نعتُک مسلہٕ چھُ، کٔشیٖرِ منٛز چھُ نعتُک آغاز سپُدمُت حضرت شیخ کٲمل رحمتہ اللہ علیہ، بلکہِ للہِ تہِ چھُ کوٚرمُت تعریٖف حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو تِمن چھِ زبان بدل، مےٚ چھُ کٲشِرِ منٛز یہِ حظ پوٚرمُت، کٲشُر پوٚرمُت، تہٕ تِمن چھِ زبان چوٗنٛکہِ بدل، سۄ چھِنہٕ اَسہِ سمجھ یِوان کینٛہہ، مگر حضرت شیخ کٲمل چھِ اَسہِ سیوٚدُے تران فِکرِ الحمدللہ۔ پتہٕ چھُ مےٚ یُس زَن مےٚ نعت خوان ساروی کھۄتہٕ بوٚڑ نظرِ تل چھُ کٔشیٖرِ منٛز، مےٚ چھُنہٕ خبر تُہۍ کِتھ کٔنۍ ٲسِو آنکلن کران، سُہ گٔے یہِ حظ یہِ اَتِکۍ صٲحِبُک کیٛاہ حظ چھِ وَنان، حقانی صٲب، عزیز اللہ گو جہاں تا ز رخسارِ رسولِ عربی، رُٹ گلو مشک ز گفتارِ رسولِ عربی۔ انبیاء سٲری وَنان بار خدایا نفسی، رب اغفر لامم کارِ رسولِ عربی۔ نیرِ سردارِ عرب جلوٕ دِوان در عرصات، جُبۂ ناز عرق بارِ رسولِ عربی۔ خم کمر خاک بسر، خستہٕ جگر حقانی، آ شتاب بدربارِ رسولِ عربی۔ یہِ چھُ مےٚ پوٗرٕ خیالَس منٛز، ییٚلہِ بہٕ ناینتھَس پَران اوس، تَمہِ دۄہ ٲس اَسہِ فقیٖر اَکھ یِوان گَرٕ، تِم ٲسۍ یہِ پَران، یہِ گوٚو جہان تازٕ بہٕ رۄخسارِ۔ بس اَمہِ پَتہٕ کَرٕ بہٕ اِنشاء اللہ پَتہٕ بہٕ نعتِ۔ تہٕ تِم ٲسۍ پَران، بہٕ اوسُس پنٛنہِ جایہِ ناینتھَس منٛز سونٛچان، اما یہِ کِتھ کٔنۍ چھُ لیکھان؟ تٔمِس کِتھ کٔنۍ چھُ تَگان یہِ لیکھُن؟ بیٚیہِ کیٛاہ چھُ اَتھ منٛز وَنان؟ پَتہٕ ٲسۍ تِم فقیٖر مےٚ سَمجھاوان، بہٕ اوسُس تِمَن مۄٹھ دِوان، بیٚیہِ، مطلب، تباہ چھِنہٕ حظ أسۍ تِمَن بَڑٕ کَران خدمت اوسُس بہٕ تِمَن کَران، بہٕ اوسُس روزان راتَس وٲرۍدی۔ تہٕ تِمو کوٚر مےٚ پَتہٕ دُعا، تِمو کوٚر دُعا۔ تِمَن ووٚن عملان، دوٚپمَس، أمِس کٔرۍتو دُعا۔ دوٚپمَس، سُہ تہِ چھُ نٔیمہِ پَران، أمِس کیٛاہ دِمو؟ أمِس دِمو کینٛہہ، مگر یہِ نہٕ ہیٚکہِ رٔٹِتھ۔ أمِس گژھِ بار ہُہ، بقا باللہ صٲب، بقا باللہ صٲب۔ دوٚپُس، أمِس ہٮ۪کو نہٕ دِتھ کینٛہہ۔ دوٚپُس، ہسا توتہِ کٔرٕس دۄیہِ خٲرا۔ دوٚپُس، ہسا دُعا کَروس، اِنشاء اللہ، اللہ تعالیٰ تھٲوِن أمِس سلامت۔ اور بیٚیہِ لٔگۍنَس تٔتھۍ وَتہِ کُن، یَپٲرۍ کِنۍ وَتھ چھِ جناب رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ تہٕ اللہ تعالیٰ ہن کوٚر سُہ دُعا شاید قبوٗل۔ وٕنیُک تام آسن مےٚ 509 لیکھمٕتۍ، الحمدللہ۔ اور تِم چھِو تُہۍ بوزان تہِ، الحمدللہ، تۄہہِ چھُو اَتھ زان۔ اور یُس زَن یہِ مسجد پاک چھےٚ، یَتھ سۭتۍ چھُ مےٚ تعلُق تہِ، کیٛازِ مےٚ چھِ ییٚتٮ۪تھ بٔچی تہِ تۄہہِ نیٚبرٕ کَنہِ۔ اَمہِ کِنۍ چھُ زیادٕ أسۍ یَتھ منٛز قریٖب، مگر ییٚتہِ چھِ مےٚ اَکھ نٮ۪ماز کُل پٔرمٕژ۔ آز چھُ مےٚ شوکت صٲبُن یہِ چھُ، اَتھ چھِ وَنان مِراکل وَنان، معجزٕ وَنوس نہٕ کینٛہہ، کرامت وَنوس۔ نَتہٕ چھِنہٕ مےٚ ترٛاوان پنٛنہِ محلہٕ کینٛہہ، یہِ چھُنہٕ مسلہٕ۔ نہ حظ، یہِ وَسہِ نہٕ زٔمیٖنَس پٮ۪ٹھ کانٛہہ، یُس مےٚ تَتہِ کٔڑِتھ اَنہِ آز یا کُنہِ شبَس منٛز۔ آز کوٚر مےٚ میٖٹِنٛگ منٛز، بہٕ چھُس چوٗنٛکہِ یہِ حضرت وقفَس چیئرمین تہِ، مےٚ ووٚن تِمَن، ہے، مےٚ چھےٚ دعوت، تُہۍ ترٛٲیِو مےٚ آز مہربٲنی کٔرِتھ۔ یِہِنٛدۍ دُعا چھِ زبردست قبوٗل تہٕ بہٕ ووتُس تۄہہِ تام۔ مےٚ چھِ ترجمہٕ کینٛہہ کٔرمٕتۍ کینٛژَن نعتَن۔ اَکھ پَرٕ بہٕ گۄڈٕ ترجمہٕ، یہِ چھا اِجازت مےٚ تُہۍ حظ شوکت صٲب؟ ترجمہٕ، یہِ چھُو تۄہہِ سارنٕے پَتہ، تۄہہِ چھُو پوٚرمُت یہِ نعت اُردو پٲٹھۍ۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ محمد کے غلاموں کا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ زمین چھُ نہٕ مٲلہٕ زانٛہہ سپدان، زمن چھُ نہٕ مٲلہٕ زانٛہہ سپدان۔ زمین چھُ نہٕ مٲلہٕ زانٛہہ سپدان، زمن چھُ نہٕ مٲلہٕ زانٛہہ سپدان۔ نبی سٕنٛدٮ۪ن غلامن ہُنٛد، نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲلہٕ زانٛہہ سپدان، زمین چھُنہٕ مٲلہٕ زانٛہہ سپدان، زمن چھُنہٕ مٲلہٕ زانٛہہ سپدان۔ حیاتس پٮ۪ٹھ چھِ تھاوان یِم مکمل پژھ تِمن بوٗزِو۔ شوکت صٲب۔ حیاتس پٮ۪ٹھ چھِ تھاوان یِم مکمل پژھ تِمن بوٗزِو، تِمن بوٗزِو، تِمن بوٗزِو۔ نبی رٲضی تِمن روزان، خدا آلو تِمن بوزان۔ نبی رٲضی تِمن روزان، خدا آلو تِمن بوزان۔ نبی سٕنٛدٮ۪ن غلامن، تَلہٕ تُہۍ تہِ ؤنِو، نبی سٕنٛدٮ۪ن غلامن۔ گژھان چھُنہٕ مٲل زانٛہہ سپدان، زمیٖن چھُنہٕ مٲل زانٛہہ سپدان، زمن چھُنہٕ مٲل زانٛہہ سپدان۔ لیکھان یِم نعت نبیَس لول سان، صبحن تہٕ بیٚیہِ شامن۔ سبحان اللہ۔ لیکھان یِم نعت، لیکھان یِم نعت، لیکھان یِم نعت نبیَس لول سان، صبحن تہٕ بیٚیہِ شامن۔ یُتھُے تِم قبرِ منٛز واتان، چھِ ونوان حوٗر تہٕ غلمان۔ یُتھُے تِم قبرِ منٛز واتان، چھِ ونوان حوٗر تہٕ غلمان۔ شاباش نبی سٕنٛدٮ۪ن غلام، بابا نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲل زانٛہہ سپدان، زمیٖن چھُنہٕ مٲل زانٛہہ سپدان، زمن چھُنہٕ مٲل زانٛہہ سپدان۔ وۄنۍ چھُ حضرتن ہٕنٛدِ نعت کہِ شعرُک ترجمہٕ، اوٚتام کٔر مےٚ پنٕنۍ شعر۔ محبت آنحضورن ہُنٛد چھُ الگٕے جذبہٕ اے لوٗکو۔ سبحان اللہ۔ محبت آنحضورن ہُنٛد چھُ الگٕے جذبہٕ اے لوٗکو، چھُ الگٕے جذبہٕ اے لوٗکو۔ نبی سٕنٛز ماے یس در من، سُہ من چھُنہٕ مٲل زانٛہہ سپدان۔ نبی سٕنٛز ماے یس در من، سُہ من چھُنہٕ مٲل زانٛہہ سپدان۔ شاباش نبی سٕنٛدٮ۪ن غلامن، واہ واہ نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲل زانٛہہ سپدان، زمیٖن چھُنہٕ مٲل زانٛہہ سپدان، زمن چھُنہٕ مٲل زانٛہہ۔ نبی سُنٛد دامنِ رحمت رٹو چِرٕ چھُنہٕ پتو کانٛہہ غم۔ نبی سُنٛد دامنِ، نبی سُنٛد دامنِ رحمت رٹو چِرٕ چھُنہٕ پتو کانٛہہ غم، چھُنہٕ پتو کانٛہہ غم، چھُنہٕ پتو کانٛہہ غم۔ اتھن منٛز روزِ یُد دامن، چلن چھُنہٕ مٲل زانٛہہ سپدان۔ اتھن منٛز روزِ یُد دامن، چلن چھُنہٕ مٲل زانٛہہ سپدان۔ شاباش نبی سٕنٛدٮ۪ن غلامن، نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲل زانٛہہ سپدان، زمیٖن چھُنہٕ مٲل زانٛہہ سپدان، زمن چھُنہٕ مٲل زانٛہہ سپدان۔ دِلس اندر دٮ۪ماغس منٛز نبی سٕنٛدۍ نعت چھِم الا۔ دِلس اندر دٮ۪ماغس جھنڈس منٛز نبی سٕنٛدۍ ناو چھُم الا دلس اندر، دماغس منٛز نبی سٕنٛدۍ ناو چھُم الا، ذہن چھُنہٕ مٲر زانٛہہ سپدان، دہن چھُنہٕ مٲر زانٛہہ سپدان۔ سٲری نبی سٕنٛدٮ۪ن غلامن، واہ واہ، نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲر زانٛہہ سپدان، زمین چھُنہٕ مٲر زانٛہہ سپدان، زمن چھُنہٕ مٲر زانٛہہ سپدان۔ یہِ چھُ حضرتن ہٕنٛدِ شعرُک ترجمہٕ۔ نبی سٕنٛدۍ نعت کران ہمیشہِ، سحر کی شبنمٕکۍ یِم قطرٕ وٕچھِ پوشن۔ کران ہمیشہِ، کران ہمیشہِ، کران ہمیشہِ، سحر کی شبنمٕکۍ یِم قطرٕ وٕچھ پوشن۔ نبی سٕنٛدۍ نعت یِم بوزان، چمن چھُنہٕ مٲر زانٛہہ سپدان۔ نبی سٕنٛدۍ نعت یِم بوزان، چمن چھُنہٕ مٲر زانٛہہ سپدان۔ شاباش نبی سٕنٛدٮ۪ن غلامن، واہ واہ نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲر زانٛہہ سپدان، زمین چھُنہٕ مٲر زانٛہہ سپدان، زمن چھُنہٕ مٲر زانٛہہ سپدان۔ یہِ بوٗزِو حظ وۄنۍ شعر۔ اگر نامِ نبی بوٗزِتھ کران کانٛہہ میٖٹھۍ اتھ ناوس۔ اگر نامِ نبی بوٗزِتھ، اگر نامِ نبی بوٗزِتھ، اگر نامِ نبی بوٗزِتھ کران کانٛہہ میٖٹھۍ اتھ ناوس، أچھن تس دود چھُنہٕ پوران، بدن چھُنہٕ مٲر زانٛہہ سپدان۔ أچھن تس دود چھُنہٕ پوران، بدن چھُنہٕ مٲر زانٛہہ سپدان۔ سٲری نبی سٕنٛدٮ۪ن غلامن، واہ واہ نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲر زانٛہہ سپدان، زمین چھُنہٕ مٲر زانٛہہ سپدان، زمن چھُنہٕ مٲر زانٛہہ سپدان۔ ابوبکر صدیقس مرحبا صد مرحبا ٲسِن۔ شوکت صٲب۔ ابوبکر صدیقس مرحبا صد مرحبا ٲسِن۔ ابوبکر صدیقس مرحبا صد مرحبا ٲسِن۔ عظمت، عمر عثمان علی نُنٛد بۄن تھوٚد اِنسان چھِ با عظمت، عمر عثمان علی نُنٛد بۄن تھوٚد اِنسان۔ سٲری نبی سٕنٛدٮ۪ن غلامن، شاباش نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲلہٕ زانٛہہ سپدان، زمیٖن چھُنہٕ مٲلہٕ زانٛہہ سپدان، زمن چھُنہٕ مٲلہٕ زانٛہہ سپدان۔ یہِ چھُ ٲخری شعر، تَمہِ پتہٕ چھُ مقطع، یہِ بوٗزِو تُہۍ۔ دِوان آلو چھُ یُس نبیَس، بہٕ چھُس مسکیٖن، بہٕ چھُس بیکس۔ اَسہِ چھُنہ عقیٖدٕ یِہوٚے اِنشاءاللہ۔ نبی رحمت صلی اللہ علیہ وسلم، اَسہِ یہِ موقعہٕ میوٗل یقیٖن کے ساتھ۔ مےٚ تہِ اَتھ منٛز چھُنہٕ کانٛہہ وَنان، مطلب، دٔنٛدٕر دٔلیٖل کینٛہہ۔ یہِ موٚنگ، الحمدللہ تہِ گوٚو عنایت۔ بہٕ اوسُس اوترٕ مدیٖنہ پاک، یقیٖن کٔرِو تُہۍ، مےٚ ٲسۍ گَرِکۍ سۭتۍ، مےٚ ووٚن تٔمِس، دوٚپمَس، "ہے، اَمہِ کِتابہِ خٲطرٕ کَر تہٕ دُعا۔ تۄہہِ چھُو زَنان مۄہنوٮ۪ن زیادٕ گژھان دُعا ؤلۍ ؤلۍ قبوٗل۔" یہِ کہِ نبی سٕنٛدِ ڈیڈی ہُنٛد صلی اللہ علیہ وسلم۔ دوٚپُن، "اَدٕ کیٛاہ بہٕ کَرٕ دُعا؟ مےٚ ٲس بُتھِ قرض۔" یہِ چھےٚ سیٖرتٕچ کِتاب، 8000 صفحن پٮ۪ٹھ مےٚ کٲشِر پٲٹھۍ دِژمٕژ ترتیٖب 70 ؤرِین منٛز۔ الحمدللہ، أمِس چھےٚ، تَتھ چھِ کوٗشِش کران، سُہ چھُ 60 لَچھ رۄپیہِ لگان، اَتھ چھِ واریاہ رقم لگان، اَمہِ کِنۍ چھِ بہٕ وارٕ وارٕ کران بہٕ کوٗشِش پَنٕنہِ کم زیادٕ کم زیادٕ رقم۔ تہٕ ییٚلہِ مےٚ یِمن ووٚن، پتہٕ کوٚر مےٚ یہِ زارٕ پار جناب نبی اکرم صلی اللہ علیہ وسلم۔ مےٚ گٔے اَتھ تھمس سۭتۍ، گوس مےٚ بدل عالمس منٛز۔ اور یقیٖن کٔرِو تُہۍ، حضرت اوٚن تشریٖف صلی اللہ علیہ وسلم، فرمووُکھ، "یہِ وٕچھِو تُہۍ، أسۍ کران عنایت۔" مےٚ کوٚر یہِ بہٕ عنایت کٔرِتھ، یہِ سبز، مےٚ وٕچھ یہِ بزازٕ سۭتۍ، یُس مےٚ دوست لطیف صٲب، دوٚپمَس، "ژٕ ہاو تہٕ مےٚ سبز کیٛاہ کیٛاہ رنٛگ چھُے ژےٚ؟" مگر سُہ رنٛگ درٛاو نہٕ مےٚ کینٛہہ، یِمن تہِ آسہِ نہٕ غلام نبی صٲبَس کینٛہہ، سُہ رنٛگ درٛاو نہٕ کینٛہہ۔ مگر مےٚ پیوٚو سۭتی خیال، مےٚ دوٚپ، ہے، مےٚ کوٚر کِتابہِ ہِنٛدِ خٲطرٕ، مےٚ دوٚپ، اَتھ گٔژھۍ مےٚ پونٛسہٕ بَنٕنۍ، بہٕ چھپاوٕ ہا کِتاب۔ جنابو کوٚر بیٚیہِ مےٚ آلو واپس۔ اَمے مسجد پاکہِ۔ بیٚیہِ کوٚرُکھ، دوٚپُن، اَتھ چھُ تھٲومٕتۍ اَسہِ دٔچھنِس چَندَس منٛز یِم پونٛسہٕ تہِ۔ اور مےٚ پیٚیہِ بانٛبرٕنۍ، مےٚ کٔرۍ گۄڈٕ یِم پونٛسہٕ۔ اِنسان چھُنہ کمزور۔ مےٚ کٔرۍ یِم، اَتہِ چھُنہٕ 2000 رِیال، مےٚ چھُنہٕ وُنہِ 2000 رِیال وٕچھمُت، 500 چھُ وٕچھمُت، 10 چھُ وٕچھمُت، 100 چھُنہٕ وٕچھمُت، باقٕے 10 رۄپیہِ چھُنہٕ، یہِ چھُنہٕ وٕچھمُت مےٚ کینٛہہ۔ یِمو ووٚن، یہِ چھُ أتھۍ منٛز پیوٚو گرٕ مےٚ افریٖقُک اکھ ڈاکٹر صٲب ؤتھِتھ۔ دوٚپمَس، "ژٕ کِتھ کٔنۍ؟" دوٚپُن، "بہٕ اوسُس مدیٖنہ پاک، تَتہِ ووٚن تِمو، ییٚتہِ چھِ غلام حسن غمگیٖن کُس تام کٔشیٖرِ منٛز، تٔمِس چھِ مدتٕچ ضروٗرت۔" یقیٖن وٕچھِو، مےٚ چھُ ناو چھِ کِتابہِ پٮ۪ٹھ اَتھ۔ ییٚتہِ یہِ چھُ اَمہِ خٲطرٕ وَنان، بہٕ چھُس وَنان نبی سُنٛد طاقت کیٛاہ چھُ۔ ییٚلہِ آو، دوٚپُن، مےٚ ہسا ووٚنُس تَتہِ کیٛاہ تام، ژٕ گژھ اور، ژےٚ کیٛاہ چھے مجبوٗری؟ مےٚ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم پنٛنہِ طرفہٕ کوٚرمُت نذرانہٕ، نعت چھُ مےٚ لیوٗکھمُت کٔرِتھ، مگر وۄنۍ لیٖچھ مےٚ یہِ سیٖرتٕچ کِتاب۔ اَتھ چھُنہٕ مےٚ خرچہٕ یِوان کینٛہہ۔ تٔمۍ ووٚن، فی الحال دِمو تۄہہِ 50 رۄپیہِ، 50,000، تِم دِتۍ یِمو أتی۔ دوٚپُن، پَتہٕ کَرِ خۄدا، یہِ چھُ تَس پَنُن مِشن۔ ییٚمہِ بہٕ تَتہِ پٮ۪ٹھ یور، مےٚ سۭتۍ چھَنہٕ کٔشیٖرِ منٛز کانٛہہ کٲم۔ ییٚمہِ بہٕ تَتہِ پٮ۪ٹھ یور، اَتھ کَرِ اِنشاءاللہ اللہ تعالیٰ برکت تہِ۔ سُے تصوُر چھُ یَتھ شعرَس منٛز، تُہۍ بوٗزِو وارٕ۔ دِوان آلو چھُ یُس نبیَس، بہٕ چھُس بے کس، بہٕ چھُس مسکیٖن۔ اگر تُہۍ تہِ پٔرِو، دِوان آلو چھُ یُس نبیَس، بہٕ چھُس بے کس، بہٕ چھُس مسکیٖن۔ دِوان آلو چھُ یُس نبیَس، بہٕ چھُس مسکیٖن، بہٕ چھُس بے کس۔ نبی برحق تٔمِس بوزان۔ نبی برحق تٔمِس بوزان۔ خزانن ٹھانڈ یلہٕ ترٛاوان۔ نبی برحق تٔمِس بوزان۔ خزانن ٹھانڈ یلہٕ ترٛاوان۔ شاباش نبی سٕنٛدٮ۪ن غلامن، سٲری نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲلہٕ زانٛہہ سپدان، زمیٖن چھُنہٕ مٲلہٕ زانٛہہ سپدان۔ مسلمانس نا سپُد۔ ژٕ کر تعریف نبیس لول غمگینا، یہِ کتھ تھاو یاد۔ ژٕ کر تعریف، ژٕ کر تعریف نبیس لول غمگینا، یہِ کتھ تھاو غمگینا، یہِ کتھ تھاو غمگینا، یہِ کتھ تھاو یاد۔ سۄکھن چھُنہٕ مٲل زانٛہہ سپدان، تہٕ فن چھُنہٕ مٲل زانٛہہ سپدان۔ سۄکھن چھُنہٕ مٲل زانٛہہ سپدان، تہٕ فن چھُنہٕ مٲل زانٛہہ سپدان۔ سٲری نبی سٕنٛدے غلام، نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲل زانٛہہ سپدان، زمیٖن چھُنہٕ مٲل زانٛہہ سپدان، زمن چھُنہٕ مٲل زانٛہہ سپدان۔ نبی سٕنٛدٮ۪ن غلامن ہُنٛد، نبی سٕنٛدٮ۪ن غلامن ہُنٛد کفن چھُنہٕ مٲل زانٛہہ سپدان۔ زمین میلی نہیں ہوتی، زمن میلا نہیں ہوتا، زمین میلی نہیں ہوتی، زمن میلا نہیں ہوتا۔ یہِ چھِ کتھ، یہِ چھُ شبُک موقعہٕ چھُ، یتھ رٲژ منٛز چھُ دُعا گژھان قبوٗل، اتھ کیٛاہ شک چھُ؟ مےٚ چھُ طمع پانس کہِ یۄس یہِ کِتاب مےٚ سیٖرتٕچ لیٚچھ، اوٚتام گٔژھۍ أسۍ ہُمہِ نٮ۪برٕے روزٕنۍ، یوکُن نہ گژھُن چھُ۔ تُہۍ کٔرِو اَمہِ خٲطرٕ دُعا، کیٛازِ مےٚ چھُ بَڑٕ شوق یہِ تمنا کہِ تُہۍ تہِ گٔژھِو آسٕنۍ درمیانس منٛز، شوکت صٲب تہِ گژھن درمیانس، جاوید صٲب گژھِ آسُن درمیانس منٛز، بُلبُل صٲب گژھِ آسُن درمیان، نعت خوان گژھن آسٕنۍ درمیانس منٛز، مولانا گژھن آسٕنۍ درمیان۔ أتی کرو أسۍ کِتاب اجرا، مےٚ لگہِ بَڑٕ خۄش۔ تۄہہِ تہِ کرو انشاءاللہ سارنٕے أسۍ تَمہِ دۄہ دعوت۔ اکھ چھُ مےٚ یہِ تمنا کہِ یہِ گوٚژھ سپدُن۔ اور بیٚیہِ چھُ مےٚ یہِ تمنا، وَنہٕ تۄہہِ بہٕ بہرحال، تِکیٛازِ تُہۍ چھِو وَنان دُعا گژھِ قبوٗل۔ یہِ حظ یہِ بیٚیہِ چھُ مےٚ تمنا کہِ مےٚ گوٚژھ نہٕ ییٚتہِ گژھُن موت کینٛہہ۔ یہِ چھُ مےٚ أزیُک مےٚ کینٛہہ، تُہۍ ؤنِو یِتھ کٔنۍ، بہٕ چھُس گُناہ گار اِنسان۔ مگر مےٚ چھُ بَڑٕ شوق کہِ یہِ گوٚژھ تَتی نکھٕ لَگُن تہٕ مےٚ باسہِ ہا بَڑٕ پٔزۍ پٲٹھۍ مےٚ روٗد زِندگی تَتھ منٛز۔ تہٕ اللہ تعالیٰ بوزان اَسہِ اِنشاءاللہ۔ تُہۍ کٔرِو مےٚ خٲطرٕ دُعا۔ آ، تُہۍ کٔرِو اِنشاءاللہ دُعا مےٚ خٲطرٕ۔ تِکیٛازِ دُعا چھُ بعض اوقات، أسۍ چھِ تِژھٕے راتھ چھِ یہِ کیٛاہ مطلب بیٚیہِ چھِ اَسہِ کینٛہہ۔ بیٚیہِ چھا یہِ چھُ یہِ، چونکہ یہِ چھُ چلان اَسہِ یہِ سلسلہٕ یا رسول اللہ۔ یہِ نعت چھُ مےٚ زبردست پوٚرمُت، وۄنۍ پَرٕ بہٕ تُہٕنٛدِ خٲطرٕ اَکہِ لَٹہِ۔ مےٚ تہِ چھُ شوق یہِ پَرنَس، بلکہِ اَتھ چھِ فرمٲیش تہِ۔ یہِ چھُ بالکل سہل، تُہۍ پٔرِو یہِ آرام سان۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا یا رسول اللہ۔ تہٕ سٲری پٔرِو، تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا یا رسول اللہ۔ تُہٕنٛز وۄمید اَسہِ سارٮ۪ن چھِ واریاہ یا رسول اللہ۔ تُہٕنٛز وۄمید اَسہِ سارٮ۪ن چھِ واریاہ یا رسول اللہ۔ کٔرِو کرمٕچ نظر یس کُن، سُہ گوٚو آباد۔ محسن پہ کریو کرمٕچ نظر یس کُن، سُہ گوٚو آباد وٲنٛسن پٮ۪ٹھ۔ ذرا اسہِ کُن تہِ، ذرا اسہِ کُن تہِ ہٲوِو اکھ اشارہ، یا رسول اللہ۔ ذرا اسہِ کُن تہِ ہٲوِو اکھ اشارہ، یا رسول اللہ۔ تُہنٛز وۄمید اسہِ سارن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ آگاہ اگر تُہۍ مہربان سپدِو تہٕ گُل اسی دٔدوَنن پھۄلہن۔ اگر تُہۍ مہربان سپدِو، اگر تُہۍ مہربان سپدِو تہٕ گُل اسی دٔدوَنن پھۄلہن۔ اگر تُہۍ مہربان سپدِو تہٕ گُل اسی دٔدوَنن پھۄلہن، تہٕ گُل اسی دٔدوَنن پھۄلہن۔ مصیبت وُچھِتھ، مصیبت وُچھِتھ وۄنۍ وُچھہو بہارا، یا رسول اللہ۔ مصیبت وُچھِتھ وۄنۍ وُچھہو بہارا، یا رسول اللہ۔ تُہنٛز وۄمید اسہِ سارن، تُہنٛز وۄمید اسہِ سارن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارا۔ تُہۍ چھِو بے سٔمِتھ ییٚتنَس تُہنٛدۍ عاشق تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ۔ اکھ چھِ شٲعری، یُس تُہۍ نعتٕچ شٲعری بوزان چھِو، مےٚ چھُ باسان یُس زن ٹرینڈ سیٹر چھُ کانٛہہ آسان، نعتٕچ نہج بدلاونہٕ خٲطرٕ، رسول کریم صلی اللہ علیہ وسلم زیادٕ قریب اننہٕ خٲطرٕ۔ یِم زن نعتٕکۍ اشعار آسان، یِم چھِ اللہ تعالیٰ قبوٗل کران۔ امہِ خٲطرٕ گژھِ قلم تہِ بنُن۔ مےٚ کل کٔر تہٕ قلمس دِژٕکھ زٮ۪و مےٚ اورے۔ اَسہِ چھِ کل کٔرمٕژ، الحمدللہ، قلم چھُکھ اَسہِ اورے عنایت کوٚرمُت۔ تُہۍ بوٗزِو یہِ شعر، تۄہہِ تَرِ پانے۔ سٔمِتھ ییٚتنَس تُہنٛدۍ عاشق تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ۔ سٔمِتھ ییٚتنَس یا رسول اللہ، سٔمِتھ ییٚتنَس تُہنٛدۍ عاشق تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ، تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ، تہٕ اَسہِ دیُت تھکھ یِمن سۭتۍ۔ وۄنۍ کیٛاہ چھِ عرضی؟ گٔنٛزرتو اَسہِ، گٔنٛزرتو اَسہِ غلامن منٛز خدارا، یا رسول اللہ۔ گٔنٛزرتو اَسہِ غلامن منٛز خدارا، یا رسول اللہ۔ تُہنٛز وۄمید اَسہِ سارن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ ارشاد، یہِ چھُ گوٗج اَمِچ، یَتھ زَن وَنان مغزِ کلام چھُ یہِ۔ مدینہ گٔے تہٕ بیٚیہِ گژھو۔ یِم گٔمٕتۍ چھِ تِم تہِ تُلِو اَتھٕ، یِم نہٕ گٔمٕتۍ چھِ تِم تُلِو۔ خدایا، یِم گٔمٕتۍ تِم بار بار، یِم نہٕ گٔمٕتۍ تِم بار بار۔ اَز پرٛٮ۪تھ مرحلس تام، پرٛٮ۪تھ مُشکِلس آسان، سانٮ۪ن مردن مغفرت، سانٮ۪ن مردن مغفرت، گامہٕ کٮ۪ن شہرٕ کٮ۪ن مغفرت، کُلہِ امتانس مغفرت۔ اَز حاجات روا، اَز دادٮ۪ن دوا، اَز رزقٕچ برات، اَز رٕژرٕچ برات، اَز رٕژرٕچ برات، اَز بہتریٖن برات، اَز شفاعتٕچ برات، اَز عنایتٕچ برات، اَز راحتٕچ برات، اَز رحمتٕچ برات۔ بمعشر نبی اکرم صلی اللہ علیہ وسلم۔ مدینہ گٔے تہٕ بیٚیہِ گژھو تہٕ بیٚیہِ گژھو، گژھان روزو۔ چھُ گۄڈٕنِچ لَٹہِ کٔشیٖرِ منٛز شعر آمُت لیکھنہٕ، مےٚ چھَنہٕ خبر، مےٚ چھُنہٕ تکبر زانُن بہٕ کَرُن، مگر گۄڈٕنِچ لَٹہِ۔ مدینہ گٔے تہٕ بیٚیہِ گژھو تہٕ بیٚیہِ گژھو، گژھان روزو۔ مدینہ گٔے تہٕ بیٚیہِ گژھو تہٕ بیٚیہِ گژھو، گژھان روزو، گژھان روزو۔ زِ گژھنس گوٚژھ، زِ گژھنس گوٚژھ آسُن کانٛہہ شمارا، یا رسول اللہ۔ زِ گژھنس گوٚژھ آسُن کانٛہہ شمارا، یا رسول اللہ۔ تُہُنٛد وۄمید اَسہِ سارٮ۪ن، تُہُنٛد وۄمید اَسہِ سارٮ۪ن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ نہ جِنو وُچھ نہ اِنسانو، نہ وُچھ کانٛہہ جِن، نہ وُچھ اِنسان۔ نہ جِنو وُچھ نہ اِنسانو، نہ جِنو وُچھ، نہ جِنو وُچھ نہ اِنسانو، نہ وُچھ کانٛہہ جِن، نہ وُچھ اِنسان، نہ وُچھ اِنسان۔ جنابن ہیوٗ، جنابن ہیوٗ سٮ۪ٹھاہ بوٚڑ تاجدارا، یا رسول اللہ۔ سٲری ؤنِو، جنابن ہیوٗ سٮ۪ٹھاہ بوٚڑ تاجدارا، یا رسول اللہ۔ تُہُنٛد وۄمید، تُہُنٛد وۄمید، تُہُنٛد وۄمید اَسہِ سارٮ۪ن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ یہِ شعر دِیِو شوکت صٲب یِہِنٛدِ خٲطرٕ۔ تُہُنٛد مرتبہٕ اگر گُستاخ کانٛہہ کم کرِ، گژھا برداشت؟ تُہُنٛد مرتبہٕ اگر گُستاخ کانٛہہ کم کرِ، گژھا برداشت؟ کم کرِ، گژھا برداشت؟ کم کرِ، گژھا برداشت؟ کم کرِ، گژھا برداشت؟ یہِ کتھ ما کرِ، یہِ کتھ ما کرِ کٕہٕنۍ عاشق گوارا، یا رسول اللہ۔ یہِ کتھ ما کرِ کٕہٕنۍ عاشق گوارا، یا رسول اللہ۔ تُہُنٛد وۄمید اَسہِ سارٮ۪ن، تُہُنٛد وۄمید اَسہِ سارٮ۪ن چھےٚ واریاہ، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہُنٛد سہارا، یا رسول اللہ۔ وۄنۍ چھُ یہِ تمنا، یہِ چھُ تۄہہِ تہِ تمنا، مےٚ تہِ، شوکت صٲبس تہِ، یِم بوزن تِمن چھُ یہِ تمنا، یہِ بوٗزِو کیٛاہ چھُ۔ مدینہ چھُنہٕ یِمو وُچھمُت، تِمن کر یاوری مولا۔ أزکہِ شب یا اللہ، یِم گٔمٕتۍ تِم بار بار، یِم نہٕ گٔے تِم بار بار۔ یہِ سٲرٕے جماعت واتناو کعبُک دیٖدار، مدینہ پاکُک دیٖدار، مدینہ پاکُک دیٖدار۔ از سانٮ۪ن بیمارن شفا، از دٲدۍ لدن دوا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، کُلرو دادٮ۪ن نِش نجات۔ بے اولادن سوز اولاد، بے اولادن اولاد، بے اولادن اولاد۔ یِم دعا کرناے تِم قبوٗل، یِم دعا کرناے تِم قبوٗل، یِم کرنہٕ یِن تِم تہِ قبوٗل۔ یِمن جناب حضرت محمد۔ مدینہ چھُنہٕ یِمو وُچھمُت، تِمن کر یاوری مولا۔ مدینہ چھُنہٕ یِمو وُچھمُت، تِمن کر یاوری مولا، یاوری مولا۔ گژھن اکہِ لٹہِ، گژھن اکہِ لٹہِ، گژھن دۄیہِ پھِرِ سبارا، یا رسول اللہ۔ گژھن اکہِ لٹہِ، گژھن دۄیہِ پھِرِ سبارا، یا رسول اللہ۔ تُل وۄمید اسہِ سٲرۍ، تُل وۄمید اسہِ سارنٕے چھِ واران، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ۔ یہِ چھُ ٲخری شعر، بوٗزِو تُہۍ۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد اسمِ آنحضرت، زٕ ذات۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد، محمد اکھ سجودن تہٕ بیٚیہِ قیامن منٛز، عشقِ نبوی دِلن تہٕ جانن منٛز۔ یتھ صدی منٛز نبی سپٕدۍ مبعوث، سۄے صدی بہترین زمانن منٛز۔ لحنِ داوود گوٚو مٔشِتھ واللہ، رُت چھُ تُہُنٛدُے بیان بیانن منٛز۔ مرتبس منٛز یِمن تھزر حٲصِل، انبیاء یِن تِمن تمامن منٛز۔ سبز گنبد وٕچھِتھ چھُ دِل شہلان، سبز گنبد وٕچھِتھ چھُ دِل شہلان۔ پایہِ بُڈ اَتہِ چھُ نوٗر خانن منٛز، پایہِ بُڈ اَتہِ چھُ نوٗر خانن منٛز۔ نوٗرِ نبوی چھُ از تہِ گتھ ماران کائناتس اندر جہانن منٛز۔ ییٚتہِ چھِ غلمان سٔمِتھ پران فرقان، مدیٖنس منٛز۔ ییٚتہِ چھِ غلمان سٔمِتھ پران فرقان، حوٗرٕ ونوان تہٕ کاروانن منٛز۔ لولہٕ آلو اوے دِوان غمگیٖن، لولہٕ آلو اوے دِوان غمگیٖن، زِ ناو لیکھن مےٚ نعت خوانن منٛز، ناو لیکھن مےٚ نعت خوان۔ ہلالس سۭتۍ گوٚو ظٲہِر محمد اسمِ آنحضرت، نمایاں بر فلک سپدیو ستارہ، یا رسول اللہ۔ نمایاں بر فلک سپدیو ستارہ، یا رسول اللہ۔ تُہُنٛد وۄمید اسہِ سارین، تُہُنٛد وۄمید اسہِ سارین، تُہُنٛد وۄمید اسہِ سارین چھےٚ وارہ، یا رسول۔ بہٕ چھُس غمگیٖن غلاما اکھ، تُہُنٛد حضرت مےٚ عرضی چھم۔ چھِ تُہٕنٛز تہِ عرضی؟ بہٕ چھُس غمگیٖن غلاما، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ بہٕ چھُس غمگیٖن غلاما اکھ، تُہُنٛد حضرت مےٚ عرضی چھم۔ مدینہ یِتھ، مدینہ یِتھ دِلس یی ہم قرارا، یا رسول اللہ۔ مدینہ یِتھ دِلس یی ہم قرارا، یا رسول۔ سٲری ؤنِو، مدینہ یِتھ دِلس یی ہم قرارا، یا رسول اللہ۔ تُہُنٛد ووٚن مےٚ اَسہِ سارٮ۪ن، تُہُنٛد ووٚن مےٚ اَسہِ سارٮ۪ن چھےٚ وارا، یا رسول اللہ۔ تُہۍ چھِو بے سہارن ہٕنٛدۍ سہارا، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔